السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲوِن یَتھ فیملی بصحیح سلامت۔ بیٚیہِ تھٲوِن أمِس ماجہِ تہِ بصحیح سلامت۔ خاص کٔرِتھ تھٲوِن شاہد عمرانَس سلامت، یُس یِمَن جایَن وٲتِتھ اَسہِ تام یِم رٕژ تہٕ نیک خبرٕ چھُ واتناوان۔ یِتھَے کٔنۍ دِیِن اللہ تعالیٰ پرٛٮ۪تھ أکِس توفیٖق ماے تہٕ محبتہٕ سان روزنہٕ خٲطرٕ۔ بیٚیہِ تھٲوِن اللہ تعالیٰ پرٛٮ۪تھ أکِس مٲلِس ماجہِ بصحیح سلامت۔ شُکُر خۄدایَس کُن، شُکُر خۄدایَس کُن۔ دوٚپمَے نا، سانہِ چھَنہٕ یہِ پریشٲنی، لڑٲے کیٛاہ بلاے گٔیہِ۔ سۄ یی نہٕ فُرصتٕے، اَسہِ چھِنہٕ بَتہٕ کھٮ۪نَس سُم فُرصت یِوان۔ لڑایہِ خٲطرٕ چھُنہٕ فرصتٕے۔ بہت اچھا۔ تہٕ منظور صٲب، وۄنۍ کیٛاہ چھِو تُہۍ باقین نوجوانن، کیٛاہ چھِو تُہۍ یژھان وَنُن؟ بس حظ، باقٕے تہِ کٔرِنۍ محنت۔ یہِ چھُنہٕ مسلہٕ آسان کٕہٕنۍ۔ اچھا، یہِ چھُنہٕ مسلہٕ یہِ چھُنہٕ کٕہٕنۍ مسلہٕ آسان، ییٚمہِ کھۄتہٕ شوروٗم۔ اچھا، کیٛاہ کیٛاہ چھُ یَتھ منٛز اَسہِ؟ تھوڑا دِموس چکر ہیوٗ تہِ دِموس۔ کیٛاہ چھُ یَتھ منٛز اَسہِ؟ ساروِیو کھۄتہٕ بوٚڑ چیٖز چھُ سر، یہِ چھُ اللہ تعالیٰ سُنٛد تہِ فرمان۔ گۄڈٕ چھُ اَسہِ ہمسایہِ سُنٛد سونٛچُن۔ نہیں، میں بار بار کہتا ہوں کہ ایک بات ہے کہ فار ایگزامپل، ییٚلہِ نہٕ تُہۍ گامہٕ کِس دُکاندارس نِش، محلہٕ کِس دُکاندارس نِش لیٚدرِ لِفاف، نُن لِفاف، چایہِ کِلوٗ یا باقی چیٖز، یہِ چھُس بہٕ بار بار وَنان، یہِ چھُس بہٕ ہر کُنہِ منٛز وَنان۔ مےٚ ؤنۍ تو، تیٚلہِ کیٛاہ دعویٰ چھِ أسۍ کران کہِ أسۍ ہٮ۪کون یہِ معاشرٕ اصل معاشرٕ بنٲیِتھ؟ سب سے بڑی بات ہے کہ اقتصادی لحاظ سے یا معاشی لحاظ سے تہِ ہٮ۪کو أسۍ تیٚلی پٔکِتھ، ییٚلہِ ریارُک، ییٚلہِ بیٖروُک، ییٚلہِ بڈگامیُک اکھ عام انسان پننِس دُکاندارس تھایہِ عزت گۄڈٕ۔ تہٕ ضروٗری چھُنہٕ کینٛہہ ییٚتہِ پٮ۪ٹھ ؤسِو تُہۍ شہر، ییٚتہِ پٮ۪ٹھ ؤسِو تُہۍ بڈگوم، ریارٕکۍ یا یِم تہِ بیٖروٕکۍ أنٛدۍ پٔکۍ چھِ، بِلیٖو می، مےٚ چھُنہٕ سرینگرٕ تہِ یُتھ شوروٗم وٕچھمُت کینٛہہ، ڈپارٹمنٹل سٹور وٕچھمُت کِہیٖنۍ تہِ نہٕ۔ ایسا سٹور میں نے نہیں دیکھا ہے سرینگر میں بھی۔ This is unbelievable. مےٚ ٲس نہٕ پتہ کِہیٖنۍ تہِ نہٕ۔ مےٚ دوٚپ منظور صٲبن ما أنۍ أسۍ یور، ییٚتہِ ما چھِ أمِس دُکان۔ بِلیٖو می، یُس عام کانسیپٹ چھُ آسان۔ اہن حظ، اہن حظ۔ بٹ اگر مےٚ یہِ پاے آسہِ ہے، trust me, this is really، مطلب، یہِ چھُ next level. This is next level. بیٚیہِ چھُ خیال تھاوُن تۄہہِ، یِم تہِ ریارٕکۍ چھِ، پننٮ۪ن ادارن ٲسۍزیو عزت کران، پننٮ۪ن گامکٮ۪ن منٛز اکھ أکِس مہٕ کٔرِو۔ بہٕ چھُسو بار بار یہِ وَنان، یہِ دُنیا چھُ اکھ ٹیمپرری فیز۔ یہِ دُنیا چھُ اکھ ٹیمپرری فیز۔ پننٮ۪ن لوٗکن کٔرِو عزت، پننِس گامہٕ کِس زِٹھِس کٔرِو عزت، مسجدِ ہٕنٛدٮ۪ن زِٹھٮ۪ن کٔرِو عزت، پننِس دُکاندارس دِیِو عزت، پننِس یُس ریڈِ پٮ۪ٹھ چیٖز چھُ کٕنان، تٔمِس بِچارس سبزی وٲلِس کٔرِو عزت۔ تٔمِس نِش عزت گوٚو یِہوٚے کہِ ییٚلہِ تُہۍ تِمن نِش چیٖز أنِو، عزت چھُنہٕ آسان ہُکُے کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ تُہۍ تِمن ؤنِو شُکریہ۔ منظور صٲب، بہٕ چھُس وَنان کہِ ریارٕکۍ یِم تہِ لوٗکھ چھِ یا یِم ییٚتہِ أنٛدۍ پٔکۍ بستی منٛز لوٗکھ چھِ، trust me, you should come and you should say thank you to منظور صٲب۔ کیٛازِ؟ ؤنِو تُہۍ کیٛازِ شُکریہ، کیٛازِ ؤنِو تُہۍ منظور صٲبس؟ بہٕ سمجھاومو تُہۍ دوستو۔ ریارس منٛز، دۄدٕ پتھرِ ہٕنٛدِس یتھ ایریاہس منٛز سٹارٹ کرُن A to Z۔ A to Z مطلب ییٚتہِ چھُ، چھُنہ ونان سُہ سٕژنہِ ہٕنٛز پنداو چھُ حظ تتھ ونان؟ یہِ چھِ حظ کٲشِر پٲٹھۍ ونان؟ سُہ تہِ چھُ ایویلیبل ییٚتہِ۔ سٕژنہِ ہٕنٛز پنداو کٲشِر پٲٹھۍ، اسہِ چھُ کٲشُر وۄنۍ وارٕ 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 مٔشراوان أسۍ۔ سٕژنہِ ہٕنٛز پنداو تام چھِ ییٚتہِ ایویلیبل۔ تہٕ امیُک مطلب گوٚو کہِ اسہِ پزِ أمِس thank you ونُن۔ تُہۍ سوٗنٛچِو پانے، بڈگوم گژھو 50 رۄپیہِ لگن نا گۄڈٕ۔ اگرے سرینگر گژھو، رۄپیس 500، رۄپیس 1000 لگہِ نا کِراے، تیٖل دَزِ نا۔ سو اگر منظور صٲبن سٹارٹ کوٚر یتھ ایریاہس منٛز، تۄہہِ پزیو شُکریہ کرُن کہِ منظور صٲب، ژےٚ حظ تھٲوُتھ اَسہِ گرِ، لہنگا حظ تھٲیِتھ گرِ، A to Z حظ یُس تہِ آیٹم چھُ گریُک، سُہ حظ تھووُتھ ژےٚ ییٚتہِ۔ سو یِتھٮ۪ن نوجوانن پزِ اَسہِ حوصلہٕ افزٲیی کرٕنۍ۔ بیٚیہِ ییٚلہِ نوجوانس چھِ حوصلہٕ افزٲیی گژھان، اگر تُہۍ فار ایگزامپل ماشاء اللہ اَسہِ چھُو کران حوصلہٕ افزٲیی، شاہد صٲب تُہۍ حظ چھِو کران کٲم، یِتھَے کٔنۍ چھِ منظور صٲب تہِ کٲم کران۔ یہِ چھُ ادارٕ آسان، بہٕ چھُس چلاوان میٖڈیا، منظور صٲب چلاوان سٹور، بیٛاکھ چھُ ڈاکٹر، بیٛاکھ چھُ انجینئر۔ معاشرہ ایسے ہی بنتا ہے۔ ہر ایک سر اپنے حصے کا حق ادا۔ بالکل، میں بار بار آپ کو کہتا ہوں کہ اس معاشرے کو بنانے والا سب سے بڑا کردار، اگر میں مانتا ہوں، ایک دودھ بیچنے والے کا کردار ہے، ایک ریڑھی پہ سبزی بیچنے والے کا کردار ہے اس معاشرے کو بنانے میں۔ یہ معاشرہ چھُ یِتھوٕے سۭتۍ بنان۔ یہ معاشرہ تب تک نہیں ہے جب تک نہ ہم ایسے لوگوں کی حوصلہ افزائی کریں، یِتھٮ۪ن لوٗکن بخشو اکہِ قٕسمُک اکھ سُہ تسلی کہِ نہ حظ منظور صٲب یا منظور صٲبنٮ۪ن باین یا یِہنٛدِس مٲلِس ماجہِ، یِہنٛدِس عیالس دِمو حوصلہٕ افزٲیی۔ منظور صٲب شُکریہ، سٮ۪ٹھاہ شُکریہ، ژےٚ حظ کوٚرُتھ یہِ سٹارٹ ییٚتہِ۔ اللہ تعالیٰ دِنَے حظ ترقی، اللہ تعالیٰ کٔرنَے حظ رُت، کیٛازِ ژےٚ کوٚرُتھ یَتھ گامَس خٲطرٕ یہِ اکھ۔ یِتھ کٔنۍ فار ایگزامپل کُنہِ جایہِ ہاسپِٹل یِوان، أسۍ کۭتیٛاہ خۄش گژھان، یا کُنہِ گامَس چھُ یِوان سکوٗل کالیج، أسۍ کۭتیٛاہ خۄش گژھان۔ یِتھَے کٔنۍ چھِ یہِ تہِ ضروٗرت، یِتھ کٔنۍ سکوٗل چھُ ضروٗرت، أسۍ چھِ مٔشراوان، یِتھَے کٔنۍ چھِ یہِ تہِ ضروٗرت اَسہِ۔ اور سب سے بڑی بات ہے، ایک تو یہاں پہ بیسٹ کلیکشن آپ کو ملے گی، اور اس کے بعد ویلیبل پرائسز جو آپ کو شہری سرینگر میں ملے گا، وہی پرائسز آپ کو، مے بی اس سے کم پرائسز پہ، تمہِ کھۄتہٕ کم حظ، اس سے کم۔ تو اب آپ کو وہاں پہ ضرور جانے۔ سر، لاسٹ میں فادر صٲب، آپ کی بات ہمیشہ مجھے یاد آتی ہے۔ اگر تُہۍ بازرس منٛز کانٛہہ تہِ نفر کھۄرنہٕ ورٲے وٕچھُن، سر، باپ کا نو ڈاؤٹ، نو ڈاؤٹ، ماں کے برابر کچھ بھی نہیں، بٹ سر، یُس والد صٲب چھُ آسان، اس کا بھی ایک اہم رول۔ دیکھیں، سب سے بڑی بات ہے، میں اپنی قوم کے لیے یہ باتیں ضرور، میں موقع کو غنیمت سمجھتا ہوں کسی بھی جگہ۔ دیکھیں، سب سے بڑی بات ہوتی ہے کہ موقع غنیمت سمجھُن، ؤلِو، ؤلِو یپٲرۍ۔ موقع غنیمت سمجھُن، بہٕ چھُس بار بار ونان کہ اسہِ تہٕ جانورن کیٛاہ فرق چھِ۔ دیکھیں، میں بار بار کہتا ہوں، جسمانی لحاظ سے ہوٚس سانہِ کھۄتہٕ بوٚڑ، سٕہہ سانہِ کھۄتہٕ زیادٕ دوران، گُر سانہِ کھۄتہٕ زیادٕ پکان، ہے نا؟ تو پرندے ہم سے زیادہ اڑتے ہیں، ہم نہیں اڑ بھی سکتے ہیں۔ میں بار بار کہتا ہوں، انسانس چھُ اکُے چیٖز بناوان بوٚڑ، that is اس کی روحانیت، احساس۔ شاید چھُنہٕ جنگلی جانورن یِم احساس روزان کِہیٖنۍ تہِ نہٕ۔ اگر یِم جنگلی جانور یا سٲنۍ یِم جانور چھِ محلو مٔنٛزۍ آسان، فار ایگزامپل، ہم کتے کی ایگزامپل لیں گے، اس کو احساس نہیں رہتا ہے کہ مےٚ کُس چھُ مول، مےٚ کُس چھُ موج۔ سمجھ آے وۄنۍ میٛٲنۍ کتھ؟ تٔمِس چھُنہٕ کانٛہہ احساس روزان کِہیٖنۍ تہِ نہٕ۔ ہمیں اگر کوئی چیز بڑا بنا دیتی ہے، احساس۔ یس انسانس نہٕ سُہ احساس آسہِ، اللہ رسول گواہ، وہ جانوروں سے نیچے والی زندگی گزارتا ہے۔ یس انسانس نہٕ یہِ احساس روزِ کہ مول موج، اور میں بار بار کہتا ہوں کہ مول موج انسانس، یس نہٕ مول موج روزِ یاد، یُس نہٕ مٲلِس ماجہِ سۭتۍ وفادار آسہِ، بِلیٖو می، جو بھی مجھے اس وقت دیکھ رہا ہوگا، یُس نہٕ پننِس مٲلِس ماجہِ سۭتۍ وفادار آسہِ، سُہ ہیٚکہِ نہٕ زٕہٕنۍ پننہِ خاندارنہِ سۭتۍ وفادار ٲسِتھ۔ ٹرسٹ می، سُہ ہیٚکہِ نہٕ زٕہٕنۍ پننٮ۪ن بچن سۭتۍ وفادار ٲسِتھ۔ کیٛازِ یہ سیدھی سی بات ہے کہ یہ دنیا جو ہے، یہ کچھ اصولوں پر چلتی ہے۔ اگر نہٕ انسان پننِس مٲلِس ماجہِ وفا کرِ، سُہ کتہِ ہیٚکہِ پننہِ خاندارنہِ وفا کٔرِتھ؟ سُہ کتہِ ہیٚکہِ، اپنی اہلیہ کو بھی وفا نہیں کر سکتا، اپنے بچوں کے ساتھ وہ بے وفا ہوگا۔ سو اس لیے بہٕ چھُس تمامن پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یِمن تہِ خاندر چھُ گوٚمُت، اپنے شوہر کو پہلے سمجھا دو کہ مٲلِس ماجہِ کر قدر۔ جو شوہر آپ کے ماں باپ کی قدر نہیں کرتا ہے، بلیو می، وہ کبھی آپ کا وفادار نہیں ہو سکتا ہے۔ بیٚیہِ چھُ انسانس بناوٲنی، روحٲنی لحاظ چھُ انسانس بناوٲنی سُہ بوٚڑ نفر تیٚلہِ، ییٚلہِ سُہ سماجس منٛز اکھ تیُتھ شروع کرِ کاز۔ فار ایگزامپل، یہِ کوٚر شو روٗم منظور صٲبن سٹارٹ، سٹور، یا یِہنٛدۍ مٲلۍ ماجہِ ساتھ دیُتنس۔ یہ ایک لیگیسی ہوتی ہے۔ یہِ واتہِ بینِفٹ کۭتیاہن، خبر کۭتیاہن، یس بِچارس بڈگوم اوس پٮ۪وان گژھُن یا سرینگر اوس پٮ۪وان گژھُن۔ سر، منظور صٲب، ییٚتہِ کۭتیاہ چھِو تۄہہِ کامہِ نفر رٔٹمٕتۍ؟ اَسہِ حظ چھِ ترٛےٚ لڑکہٕ وٕنکیٚنَس، سر۔ مگر نیکسٹ مارچ پٮ۪ٹھ بیٚیہِ پانٛژھ شےٚ۔ ییٚتہِ ہٮ۪کن 10 لڑکہٕ کٲم کٔرِتھ۔ ایزیلی 10 گھروں کا یہاں پہ روزگار چل سکتا ہے۔ وہی میں بول رہا ہوں نا۔ سو اس لیے سب سے بڑی بات ہے، میری طرف سے مبارک، ریار کے لوگوں کو مبارک۔ یہِ چھُنہٕ منظور صٲبس مبارک کینٛہہ، یہ ریار کی پوری بستی کو مبارک ہے میری طرف سے۔ منظور صاحب، لاسٹ میں جو بڈگام کے لوگ آپ کے دیکھ رہے ہیں، جو بیروا کے لوگ آپ کو دیکھ رہے ہیں، کیا کچھ لاسٹ میں میسج رہے گی؟ بس حظ، میسج چھےٚ یِہوٚے کہِ یَتھ چھُ مول موج آسہِ رٲضۍ آسہِ، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ سُہ ہیٚکہِ کُنہِ تہِ فیٖلڈَس منٛز برونٛٹھ پٔکِتھ، ییٚمِس مول موج رٲضی آسہِ۔ باقٕے اگر یَتھ وَنو ڈِٹیل، تیٚلہِ چھِ یہِ واریاہ زیٖٹھ سٹوری۔ لاسٹَس منٛز چھِ یِہوٚے میسج، یور کٔرِو وِزِٹ۔ اِنشاءاللہ، اِنشاءاللہ، تِم کَرَن پانَے وِزِٹ۔ تِم کَرَن پانَے وِزِٹ۔ چلیے، یہ اے ٹو زی شو روم ریار میں، جس کی شروعات ہوئی ہے، ایک ایسا شو روم، ایک ایسا ملٹی برانڈڈ شو روم، جہاں پہ آپ کو ہر ایک آئٹم جو ہے وہ ملے گا۔ خاص کر اگر ہم بات کریں اب آنے والے سیزن میں، آفٹر عید جو ہے، شادیوں کا سیزن بھی آنے والا ہے، تو جن بہنوں کی شادی ہے وہ یہاں پہ آ سکتے ہیں۔ شہری سرینگر جانے کی کوئی ضرورت نہیں ہے۔ جیسے کہ منظور صاحب نے بھی دعویٰ کیا ہے، جو کلیکشن آپ کو وہاں پہ مل رہی ہے، جو پرائسز آپ کو وہاں پہ مل رہی ہے، نمبر 1، اس سے اچھی کلیکشن آپ کو یہاں پہ مل رہی ہے، یہ منظور صاحب نے دعویٰ کیا ہے، اور اویلیبل پرائسز میں بھی، اس سے کم پرائسز میں آپ کو یہاں پہ جو ہے وہ ملیں گے۔ مزید اپڈیٹس کے ساتھ آپ بنے رہیے کشمیر کراؤن کے ساتھ۔ تب تک آپ اپنے میزبان یاسین گنائی کو دیجیے اجازت۔ اللہ نگہبان۔